السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جناب، آز گٔے مےٚ تقریباً 23 دۄہ بیٚنہِ گُزریمتِس۔ وۄنۍ اَنے اَسہِ یہِ مولوی صٲب اوٚن اَسہِ۔ أمۍ مولوی صٲبَن دیُت ییٚتہِ پنٛنہِ حساب نظر۔ وۄنۍ درٛاو یہِ مقبرس پٮ۪ٹھ حظ جناب، أسۍ ٲسۍ یہِ سۭتۍ۔ مقبرس پٮ۪ٹھ ییٚلہِ أسۍ وٲتۍ، تَتہِ وُچھ اَسہِ کہِ یہِ مولوی صٲبَن ووٚن ییٚتٮ۪تھ کٔڑِو یہِ۔ اَتہِ کھوٚن اَسہِ، پَتہٕ درٛاو اَمہِ منٛز یہِ۔ بیٚنہِ ٲس مےٚ گُزریمٕژ، برابر چھِ تٔمۍ سٕنٛز شکل اَتھ پٮ۪ٹھ بَنٲیِتھ۔ اَتھ پٮ۪ٹھ چھُ لیکھِتھ برابر، یِم چھِ ترٛےٚ بٲژ ٲسۍ یِم گَرَس منٛز، خانٛدار أمِس تہٕ بیٚیہِ اوس لٔڑکہٕ اَکھ أمِس۔ تِہُنٛد ترٛٮ۪نوٕنی ہُنٛد ناو چھُ اَتھ لیکھِتھ۔ بیٚنہِ گٔے مےٚ ییٚمہِ دُنیا، گٔے سُہ رۄخصت۔ ییٚمۍ مولوی صٲبَن کوٚر یہِ، مطلب، اَتھ پٮ۪ٹھ چھِ لیکھِتھ سٲلِم، باضٲبطہٕ پٲٹھۍ چھِ اَتھ لیکھِتھ سٲلِم، مطلب، کیٛاہ گژھِ تٔمِس گژھُن، تِم تِم واقعہ گٔے تٔمِس سۭتۍ باضٲبطہٕ پٲٹھۍ۔ مطلب، أسۍ چھِ، مطلب، بہٕ ہٮ۪کہٕ نہٕ اَمہِ اوکُن ؤنتھٕے کینٛہہ، مطلب، بہٕ کوٗتاہ پریشان گوٚوُس یہِ وٕچھِتھ، کوٗتاہ پریشان گوٚوُس بہٕ، کِتھۍ لُکھ چھِ یَتھ کشمیٖرَس منٛز بسان، یِمَن نہٕ تھوڑا بہت انصاف تہِ چھُ یِوان کِہیٖنۍ نہٕ۔ مطلب، أکہِ ییٚتٮ۪تھ یہِ مقبرَس پٮ۪ٹھ کوٚر، أکہِ یِم نفر تہِ ٲسۍ تَتٮ۪ن، أکہِ یِم ٲسۍ سٲلِم نفر تَتٮ۪تھ۔ مطلب، کٕہٕنۍ اَسہِ کوٚر نہٕ، مطلب، یہِ چھُنہٕ فرٛاڈ واڈ کینٛہہ، اَسہِ کوٚر، مطلب، سارنٕے محلَس تھی تَتٮ۪تھ۔ ٹوٹلی چھِ یہِ یَتھ پٮ۪ٹھ یہِ بَنٲیِتھ چھُ، یہِ چھِ تٔمۍ سٕنٛزٕے اِنَر چھِ یہِ، یُس أنٛدٕرۍ کِنۍ اِنَر چھِ آسان لٲگِتھ، تٔمۍ سٕنٛزٕے اِنَر چھِ یہِ۔ أکہِ مولوی صٲب تہِ کَرِ اَتھ بارَس منٛز کَتھ، یہِ تہِ وَنہِ یہِ دٔلیٖل کیٛاہ ٲس یہِ تہٕ کیٛاہ وجہ چھُ۔ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ، وعلی آلک وصحابک یا نور من نور اللہ۔ أسۍ چھِ وٕنکیٚنَس ریار، ریار ییٚچھ خان صٲبُن بڈگوم۔ صٲبُن بڈگوم چھُس بہٕ تہٕ پَنُن دوست اَکھ اوس محترم بلال صٲب۔ تہٕ أمۍ کوٚر بَڑٕ اِصرار، یہِ چھُ ییٚتٮ۪تھ یار، أمِس چھُ خانٛدر نِتھ۔ یِم ٲسۍ توٚتَتھ آمٕتۍ۔ بہرحال، مختصرے سان وَنہٕ بہٕ کہِ پوٗرٕ اُمتَس اوسُس بہٕ گُزٲرِش کَران، تُہۍ وٕچھِو چھُ حالہِ بد۔ یُتُے یوت نہٕ کینٛہہ، یِم چھِو تُہۍ وٕچھان یِم چیٖز، یِم تہِ ٲسۍ اَتھ منٛز۔ بہرحال، وٕچھو أسۍ یَتھ پٮ۪ٹھ نظر ترٛاوو أسۍ، بَس خۄدایہِ چھُ سورُے کینٛہہ کَران وول، اَسہِ تام چھُنہٕ کینٛہہ۔ رۄبنٕے چھُ علم دیُتمُت، تَمہِ علم کہِ حِساب چھِ أسۍ خۄدایَس مدد منٛگان، رسول اللہ صلی اللہ علیہ وسلم وسیٖلہٕ اَنان اور کَران چھِ۔ أمۍ سُنٛد پِتٕر لال چھُ ہُہ کیٛاہ أمِس لٔڑکہٕ سُنٛد، ہا، تُہۍ وٲتِو أمِس پِتٕر۔ آ، پِتٕر چھُ أمِس لٔڑکَس، یِم تہِ واتنَس پنٛنہِ رِشتہٕ دار، یہِ چھُ پنٛنُے قبیٖلہٕ۔ تُہۍ وٕچھِو حالاتِ حاضرہ چھُ کیٛاہ، بہٕ چھُس دَپان میٛانہِ خۄدایا، یَتھ کٔشیٖرِ کیٛاہ بَنیو؟ میٛانہِ رسوٗلِ پاکا صلی اللہ علیہ وسلم۔ یُس یہِ ویٖڈیو تُلان چھُ، یہِ چھُ أمِس لٔڑکی بوے۔ تہٕ یہِ چھُو تُہۍ وٕچھان، حالاتِ کِڈنی چھُ، کرٛینہٕ ماز چھُ، یِم چھِ زنٛگہٕ دۄنوَے چھِ، باقٕے جوڑن پٮ۪ٹھ چھُ، مَستَس پٮ۪ٹھ چھُ۔ وٕچھِو حالات کیٛاہ چھُ۔ وٕنکیٚنَس مےٚ اوس یور یُن ترٛیٚیہِ دۄہہِ پَتہٕ، ترٛیٚیہِ دۄہہِ پَتہٕ پیٚیہِ سُہ، سُہ چھُ وٕنکیٚنَس قبرِ منٛز شۄنٛگِتھ۔ ییٚمہِ ساتہٕ اَتھ أسۍ وٲتۍ، یِمَن دوٚپ مےٚ، "کھٔنِو سا، کٔڑِو سا۔" یُتھُے یہِ درٛاو، اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن رحم۔ بہٕ چھُس ہر کٲنٛسہِ منٛگان، خۄداے یِمَن سحرٕ گَرو نِش بچاو۔ رۄبَن یِمو سحرٕ گَرو نِش بچاو۔ زانہِ سُے مول، ییٚمِس آسہِ یہِ گوٚمُت، زانہِ سُے خاندار، ییٚمِس پَنٕنۍ اَکھ خاندارِنۍ تہٕ بَکوَٹ رٲو۔ زانہِ سُے موج، ییٚمِس اَکھ جِگرُک کھوٗنٛٹ روو۔ زانہِ سُے نیٚچوٗ، یُس نیٚچوٗ یتیٖم گوٚو اور ییٚمِس روو مول موج۔ بس ختم دٔلیٖل گٔے۔ زانن تِمے یِہنٛدِس کرٛیٚہن مازس کیٛاہ آسہِ گوٚمُت۔ ادا بدبختا، ادا ذلیلا، ادا یہوٗدیا، ژےٚ کیٛاہ گٔے؟ ژےٚ نہٕ عار تہِ کِہیٖنۍ۔ زنٛگن دۄن چھِ شرٛاکہٕ بِہِتھ اور 17 جایہِ، باقین جاین۔ اور ضروٗری اوس نہٕ یہِ ہاوُن، اَمہِ موٗجوٗب چھِ أسۍ ہاوان، کیٛازِ کہِ لُکو ایور، لُکو ہوشیار روٗزِو، ہوشیار۔ اگر آز آیہِ ییٚمہِ ریارچہِ بستی منٛز، ڈسٹرکس منٛز، ییٚمِس پٮ۪ٹھ آو جود کرنہٕ، خبر پگاہ ما یِیو تۄہہِ تہِ جود کرنہٕ۔ اسی لیے اتھ قبرستانس منٛز گٔژھۍ گٔژھۍ چپا چپا چھان مارو اور گٔژھۍ گٔژھۍ چھِ أسۍ وٕچھان کِتھ پٲٹھۍ چھِ جِنیات بنٲیِتھ۔ ونان چھُ أمۍ سُنٛد خاندار، أمِس اوس مس تہِ ژلان۔ مس تہِ چھُ یَتھ پٮ۪ٹھ ہٲیِتھ۔ اور یہِ چھُ یِمن قریٖبی رشتہٕ دار، تٔمِس اوس ژلان مس تہِ۔ پننہِ ییٚتہِ سٲری حظ۔ مس تہِ اوس ژلان۔ وَلہٕ یَتھ بیٚہہ ژٕ یَتَتھ۔ مس تہِ، یہِ چھُ تٔمِس خاندار، أمِس بٔچی، تُہۍ چھِو وٕچھان۔ اور یِم حالات آسان أمِس برابر گژھان۔ برابر ٲس، أمِس حظ ٲس نہٕ پین گژھان کنٹرول ٹوٹلی نہ حظ کِہیٖنۍ، ٹوٹلی ٲس نہٕ پین۔ صٲرَس منٛز کۭتیٛاہ دۄہ ٲسِو؟ دوٗن زٕ رٮ۪تھ حظ ٲسۍ تَتہِ برابر۔ پینٕے نہ حظ ٲس نہٕ گژھان، ٹیسٹ ٲسۍ سٲری نیران ٹھیٖک۔ تہٕ مگر پین ٲس نہٕ کنٹرول گژھان ٹوٹلی حظ کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ۔ اس لیے بہٕ چھُس تمامن ونان، میانہِ طرفہٕ چھِ گُزٲرِش کہِ مہربٲنی تہٕ مہربٲنی کٔرِتھ تُہۍ وٕچھِو یہِ مول، ہو کیٛاہ چھُ أمِس بچہِ، وَلہٕ میانہِ گوٚبرا، یہِ چھُ بچہِ، کیٛاہ کوٚر أمۍ بچن؟ میٛانہِ ٹاٹھیو بُزرگو دوستو۔ ییٚمِس بچہٕ سُنٛد ناو چھُ اَتھ لیکھِتھ۔ ییٚمِس بچہٕ سُنٛد ناو چھُ اَتھ لیکھِتھ، ییٚتٮ۪تھ چھُ أمۍ سُنٛد بچہٕ سُنٛد ناو لیکھِتھ، أمۍ سٕنٛدِس خانٛدار سُنٛد ناو، أمِس دِلشادہ چھِ أمِس ناو مرجانہ۔ تُہۍ وٕچھِو حالات کیٛاہ چھِ یِمَن ہٕنٛز۔ رسوٗلِ خۄدا صلی اللہ علیہ وسلمن فرموو، یُس جود کرِ، سُہ چھُنہٕ اَسہِ منٛز کینٛہہ۔ یُس تقریٖباً ساروی کھۄتہٕ بوٚڑ شرک چھُ، یہِ جود کرِ، اَسہِ منٛز چھُنہٕ سُہ کینٛہہ۔ بہٕ چھُس پوٗرٕ اُمتَس وَنان، برٛونٛہہ کُن برٛونٛہہ کَرو یہِ ویٖڈیو شِیر اور بیٚیہِ دِمو تمام لوٗکَن خبر کہِ دُبارٕ یِتھٮ۪ن ذلیل اِنسانَن، یِتھٮ۪ن بدبخت اِنسانَن، یِتھٮ۪ن نادان اِنسانَن، یِمَن دیٖنَس سۭتۍ نہٕ رسوٗلِ خۄدا صلی اللہ علیہ وسلمَس سۭتۍ چھُنہٕ وابستَے کانٛہہ، یِمَن نِش گژھو نہٕ کینٛہہ۔ اور اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق۔ وأن آخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.